عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، مےٚ پرُژھ کائنات کِس امام صلی اللہ علیہ وسلمس، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اگر مےٚ یہِ راتھ لوٚب، اگر بہٕ یہِ راتھ بنییس لبن وٲلۍ، بہٕ کیٛاہ اعمال کرٕ؟ بہٕ کیٛاہ بنہٕ منگن واجٮ۪ن؟ بہٕ کیٛاہ پرٕ پرن واجٮ۪ن؟ مےٚ کوٚرُکھ بیان، اے عائشہ رضی اللہ تعالیٰ عنہا، بار بار ٲسۍ زِ اتھ رٲژ اندر کران زارٕ پار، اللہم انک عفو تحب العفو فاعف عنا۔ أسۍ چھِ آسان حلوس تہٕ پھیٖرنِس سٔنِتھ۔ اَسہِ چھِ شبِ قدر باسیمٕژ حلوٕ تہٕ پھیٖرِنۍ۔ اَسہِ باسے شبِ قدر حلوٕ، پھیٖرِنۍ، ناٹہٕ۔ ہاں، اَسہِ چھُ یی باسان شبِ قدر۔ اَسہِ چھُنہٕ یہِ شبِ قدر باسان زارٕ پار تہٕ قیام۔ سُہ کُس کرِ قیام؟ اگر کٲنٛسہِ دَپو 2 بجن تام رٲژ ہسا پرو نٮ۪ماز، دَپان، نہ حظ، تیٖژ کٔمِس چھِ ہٮ۪کتھ؟ ہے، 2 بجن تام رٲژ روزو قیام کران، دَپان، نہ حظ، سُہ کُس؟ یہِ چھُ اکھ رات آسان۔ یہِ چھُ اکھ رات آسان۔ کوٚر زن اتھ راتس قیام، أسۍ کیٛاہ مروا؟ اللہ تعالیٰ سٕنٛدِ دربار گژھو کامیاب، رستگار۔ جبریل علیہ الصلوۃ والسلام یی سلامتی ہٮ۪تھ۔ زن گوٚوُکھ تُہۍ 80 ؤرین عبادت کرن وول بنان۔ کتہِ چھُ اَسہِ؟ کتہِ چھُ اَسہِ سُہ توفیق؟ أسۍ چھِ یہِ راتھ تہِ نِوان کتھ منٛز؟ استس نہٕ گِنٛدنس منٛز کٔرِتھ۔ أسۍ چھِ یہِ راتھ تہِ نِوان گپ شپن منٛز تہٕ تماکٮ۪ن منٛز کٔرِتھ۔ اتھ رٲژ ٲسۍ تو یِمن پانٛژن رٲژن تمٲکۍ کران بنٛد، یِمن رٲژن ٲسۍزیو گپ شپ کران بنٛد، یِمن رٲژن ٲسۍزیو کیٛاہ کران؟ صرف اللہ تعالیٰ زارٕ پار۔ کالہٕ پٮ۪ٹھَے اللہ تعالیٰ نٲدِم روزِتھ، نٲدِم گٔژھِتھ، یہِ چھُ موقع یِوان۔ مسلمانو، یوٗت تہٕ تیوٗت چلہِ، تیوٗت چھُ زیادٕ زیادٕ سجدٕ ترٛاوٕنۍ رۄب سٕنٛدِ دربار۔ سیدہ عائشہ کران بیان رضی اللہ تعالیٰ عنہا، دپان، لا اعلم رسول اللہ صلی اللہ علیہ وسلم قرأ القرآن كله في ليلة۔ بہٕ چھَس نہٕ زانان، مےٚ چھُنہٕ معلوم، زانٛہہ چھا أکسٕے رٲژ اندر قرآن شریف مکمل تلاوت کوٚرمُت محمد رسول اللہ۔ یعنی یہِ چھَس نہٕ بہٕ زانان سوائے ٲخری عشرٕ۔ سوائے ٲخری عشرس اندر اوس أکسٕے راتس پوٗرٕ قرآن مجید تلاوت کران محمد رسول اللہ صلی اللہ علیہ وسلم، ولا قام ليلة حتى صباحا۔ نہ چھُ مےٚ زانٛہہ وُچھمُت پوٗرٕ راتس بیدار روزان محمد، سوائے ٲخری دۄہ۔ نتہٕ نہٕ زانٛہہ قرآن مجید أکسٕے راتس اندر پرُن، مگر یِمن 10 دۄہن اندر چھُ مےٚ وُچھمُت۔ مےٚ چھُنہٕ وُچھمُت زانٛہہ بیدار صُبحن تام کالہٕ پٮ۪ٹھ روزان محمد، مگر یِمن 10 دۄہن اندر اوس صُبحن تام بیدار روزان محمد رسول اللہ۔ ولا صام شهرا كاملا قط غير رمضان۔ رمضان ورٲے چھُنہٕ مےٚ زانٛہہ تہِ کانٛہہ رٮ۪تھ پوٗرٕ وُچھمُت دَران محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھِ ٲخری 10 دۄہن اہمیت۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ رب ارحمهما كما ربيانا صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ کُنِس کُن آش چھم الحمدللہ۔ کُنِس کُن آش چھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ آمد اکھ قدم چھُس۔ گژھان تس کُن بہٕ آمد اکھ قدم چھُس، یِوان چھُم 10 قدم، الحمدللہ۔ یِوان چھُم 10 قدم، الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُت نام۔ محمد مصطفیٰ ہادی مےٚ دیُت نام، یہِ مِنت تھٲونم، الحمدللہ۔ یہِ مِنت تھٲونم، الحمدللہ۔ دِوان سُے چھُم مسرت شادمٲنی۔ دِوان سُے چھُم مسرت شادمٲنی۔ نِوان سُے رنج و غم، الحمدللہ۔ نِوان سُے رنج و غم، الحمدللہ۔ یہِ گوٚو فضل و کرم، الحمدللہ۔ سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شٲمِل حال ٲسِتھ، أسۍ چھِ پنُن پان وُنہِ لبان یتھ عظیم رٮ۪تس اندر، یعنی ماہ رمضان المبارک۔ یہِ سورُے رٮ۪تھ چوٗنٛکہِ چھُ عظمت وول رٮ۪تھ، یتھ سٲرسٕے رٮ۪تس چھُ ماہ رحمت تہٕ ماہ غفران ونان۔ یہِ سورُے رٮ۪تھ چھُ نجاتُک رٮ۪تھ، یہِ سورُے رٮ۪تھ چھُ بخشش ہُنٛد رٮ۪تھ۔ مگر ٲخری یُس عشرٕ چھُ، اتھ اندر چھُ واریاہ زیادٕ فضیلت کٔرمٕژ بیان رۄبن تہِ تہٕ رسول اکرمن تہِ صلی اللہ علیہ وسلم۔ چونکہ ٲخری عشرٕ چھُ اژن وول انشاءاللہ، ٲخری عشرس اندر چھِ کینٛہہ زیادٕ پہمتھ اعمال ماہ رمضان کہِ حوالہٕ۔ یِمو اعمالو اندر عائشہ رضی اللہ تعالی عنہا کرن بیان، دپان، كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره۔ نبی کائنات صلی اللہ علیہ وسلم ٲسۍ ٲخری عشرس اندر عبادتس تہٕ ریاضتس اندر واریاہ زیادٕ سخت، یہِ نہٕ باقین رٮ۪تن یا باقین عشرن اندر اوس۔ باقین عشرن اندر تہِ ٲسۍ، مگر یتھ ٲخری عشرس اندر ٲسۍ ساروی کھۄتہٕ زیادٕ عبادت تہٕ ریاضت کران محمد عربی صلی اللہ علیہ وسلم۔ یِہوٚے اُمتٕچ موج کران بیان رضی اللہ تعالی عنہا، دپان، یُتھُے ٲخری عشرٕ اوس دٲخل گژھان، كان النبي صلى الله عليه وسلم إذا دخل العشر شد مئزره وأحيا ليله وأيقظ أهله۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، ییٚلہِ ٲخری عشرٕ اوس اژان، ماہِ رمضانٕکۍ ٲخری 10 دۄہ ٲسۍ واتان، ہوٚل اوس گنٛڈان محمد رسول اللہ صلی اللہ علیہ۔ ہوٚل گنٛڈُن چھو پَے؟ ییٚلہِ زٔمیٖندار چھُ زٔمیٖنس نیران، دانہِ لوننہِ نیران، دانہِ گنٛڈنہِ نیران، دانہِ وٹنہِ نیران، پتہٕ اوس سُہ ہوٚل گنٛڈان، تاکہِ مےٚ گٔژھ نہٕ تھکاوٹ محسوٗس گژھٕنۍ۔ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، شد مئزره، ہوٚل اوس گنٛڈان محمد عربی صلی اللہ علیہ وسلم، وأحيا ليله۔ امہِ کٮ۪ن راتن اوس بیدار روزان، دہوٕنی راتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گٔیو پان بیدار، مگر وأيقظ أهله، پننِس عیالس تہِ اوس بیدار تھاوان یِمن 10 رٲژن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانہٕ تہِ ٲسۍ بیدار روزان، پانہٕ تہِ ٲسۍ عبادت تہٕ ریاضت کران، پننِس اہل و عیالس تہِ ٲسۍ بیدار تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما اعمال کیٛاہ ٲسۍ کران کائناتٕکۍ امام صلی اللہ علیہ وسلم؟ اعمال کیٛاہ ٲسۍ کران؟ اللہ تعالیٰ سُنٛد تقرب ژھانڈنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛز قربت حٲصِل کرنہٕ خٲطرٕ چھِ ساروی کھۄتہٕ بہتریٖن عمل کٔرمٕژ بیان۔ قرآن مجید تہِ کران بیان، كلا لا تطيعه واسجد واقترب۔ اللہ تعالیٰ ہس پنٕنۍ کتھ مناونہٕ خٲطرٕ، واتناونہٕ خٲطرٕ سجدس اندر اللہ تعالیٰ سُنٛد قرب کرُن حٲصِل۔ معدان بن ابی طلحہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، یہِ اوس آزاد کردٕ غلام ثوبان رضی اللہ تعالیٰ عنہ۔ دپان، بہٕ ہسا سمکھیوس نبی رحمت صلی اللہ علیہ وسلم آزاد کردٕ غلام، یعنی ثوبان رضی اللہ تعالیٰ عنہ اوس، أمِس کوٚر مےٚ بیان، مےٚ کر تہٕ سُہ عمل بیان، ییٚمہِ عملہِ سۭتۍ مےٚ دٲخلہِ جنت کرِ پروردگار، ییٚمہِ سۭتۍ مےٚ رۄب سُنٛد قرب گژھِ حٲصِل، ییٚمہِ سۭتۍ مےٚ رۄب سُنٛد نزدیٖکی گژھِ حٲصِل، مےٚ کر تہٕ سُہ عمل بیان۔ یا کر تہٕ مےٚ سُہ عمل بیان یُس رۄبس محبوب۔ دپان، خاموشی کر اختیار ثوبان رضی اللہ تعالیٰ عنہ۔ أمۍ پرُژھ بیٚیہِ اکہِ لٹہِ تہِ، دۄیہِ لٹہِ تہِ، ترٛیٚیِمہِ لٹہِ تہِ کوٚرنس بیان، مےٚ کر تہٕ سُہ عمل ییٚمہِ عملہِ سۭتۍ بہٕ دٲخلہِ جنت گژھٕ، یا ییٚمہِ عملہِ سۭتۍ بہٕ رۄبس گژھٕ قریب، یا محبوب عمل رۄبِ کائناتس نزدیٖک۔ امہِ پتہٕ کوٚرنس ثوبان رضی اللہ تعالیٰ عنہ بیان۔ دوٚپنس، ہے مےٚ یہِ سوال پرٛژھن والیا، مےٚ چھُ یہِ سوال اکہِ دۄہ پرٛژھمُت محمد رسول اللہ صلی اللہ علیہ، مےٚ چھُ یہِ سوال کوٚرمُت در خدمت رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان۔ بہٕ ہسا وَنَے کۄس چھےٚ بہتریٖن عمل، بہٕ ہسا وَنَے کۄس چھےٚ محبوب عمل، بہٕ وَنَے کۄس عمل واتنایی جنتس تام۔ عليك بكثرة السجود لله۔ چانہِ خٲطرٕ چھِ زیادٕ زیادٕ کثرت سان سجدٕ رۄب سٕنٛدِ دربار۔ فإنك لا تسجد لله سجدة إلا رفعك الله بها درجات وحط عنك بها خطيئة۔ یُس تہِ سجدٕ رۄب سٕنٛدِ دربار چھُکھ ترٛاوَن وول بنان، یُس تہِ سجدٕ رۄب سٕنٛدِ دربار چھُکھ دِنہٕ وول بنان، اَمہِ سجدٕ بدل چھُ چانٮ۪ن درجاتن بُلندی کران پروردگار، چانٮ۪ن خطاہن چھُ معاف کران پروردگار۔ ٲخری عشرٕ چھُ یِنہٕ وول۔ راتن چھُ اوے روزُن بیدار۔ راتن چھُنہٕ بیدار روزُن واز بوزنہٕ خٲطرے یوت۔ راتن چھُنہٕ بیدار روزُن صرف چایہِ چنہٕ خٲطرے یوت۔ راتن چھُنہٕ بیدار روزُن صرف اورٕ یور نژنہٕ خٲطرٕ، بلکہِ چھُ راتن بنُن زیادٕ زیادٕ سجدٕ کرن وول، زیادٕ زیادٕ عبادت کرٕنۍ، زیادٕ زیادٕ تلاوت کرٕنۍ، زیادٕ زیادٕ ذکر و اذکار کرُن۔ کیازِ مسلمانو، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، يكشف ربنا عن ساقه فيسجد له كل مؤمن ومؤمنة۔ محشر گژھِ برپا۔ محشر آسہِ، پروردگار عالمین کرنایہِ دیٖدار پننہِ زانویہِ پاکُک، یتھ نہٕ أسۍ ران چھِ ونان۔ زانویہِ پاک کرِ یلہٕ ذاتِ ذوالجلال حضرت اللہ۔ پرٛٮ۪تھ کانٛہہ مومن تہٕ مومنات، مرد تہٕ مستورات بنن سجدٕ تراون وٲلۍ اللہ تعالیٰ سٕنٛدِ دربار۔ یُتھُے یہِ دیٖدار کرنایہِ پروردگار، سٲری مومن مرد تہٕ مستورات بنن سجدٕ تراون وٲلۍ اللہ تعالیٰ سٕنٛدِ دربار۔ ويبقى من كان يسجد في الدنيا۔ وۄنۍ روزن باقٕے تِمے، وۄنۍ روزن باقٕے سٲری مرد مومن، مگر تِمو ورٲے یِمو نہٕ دُنیاہس اندر آسہِ سجدے تروومُت رۄب سٕنٛدِ دربار۔ اگر سجدٕ تروومُت تہِ آسٮ۪کھ، سُہ آسٮ۪کھ تروومُت ہاونہٕ خٲطرٕ، سُہ آسٮ۪کھ تروومُت ہاونہٕ خٲطرٕ، ریا خٲطرٕ، لُکن دِکھاوٕ خٲطرٕ۔ فيذهب ليسجد فيعود ظهره طبقا واحدا۔ تِم ہسا کران کوٗشِش، أسۍ ترٛاوو سجدٕ رۄب سٕنٛدِ دربار، مگر تِہنٛدِس اتھ کمرس بنایہِ تختہٕ پروردگار۔ تِہنٛدِس اتھ کمرس بنایہِ تختہٕ پروردگار۔ رۄبا، یتھ جماعتس دِ نجات، سانٮ۪ن والدینن نجات، احباب و اقاربن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ سٲری مومن تہٕ مومنات بنن سجدٕ تراون وٲلۍ رۄب سٕنٛدِ دربار۔ باقٕے روزن تِمے یِمو سجدٕ آسہِ کوٚرمُت ہاونہٕ خٲطرٕ، دِکھاوٕ خٲطرٕ، یا آسٮ۪کھ نہٕ سجدٕ کوٚرمُتُے، یِم تہِ کرِہن کوٗشِش، أسۍ تہِ تراوو یِمن مومنن تہٕ مومناتن سۭتۍ سجدٕ، مگر یِہنٛدٮ۪ن کمرن بنایہِ تختہٕ پروردگار۔ یِم ہیٚکن نہٕ سجدٕ کٔرِتھ، یِم ہیٚکن نہٕ جُکِتھ رۄب سٕنٛدِ دربار۔ مسلمانو، یوٗت تہٕ تیوٗت چلہِ، تیوٗت چھُ زیادٕ زیادٕ سجدٕ تراوٕنۍ رۄب سٕنٛدِ دربار۔ سیدہ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، لا أعلم رسول الله صلى الله عليه وسلم قرأ القرآن كله في ليلة۔ بہٕ چھَس نہٕ زانان، مےٚ چھُنہٕ معلوم، زانٛہہ چھا أکسٕے رٲژ اندر قرآن شریف مکمل تلاوت کوٚرمُت محمد رسول اللہ۔ یعنی یہِ چھَس نہٕ بہٕ زانان سوائے ٲخری عشرٕ، سوائے ٲخری عشرس اندر اوس أکسٕے راتس پوٗرٕ قرآن مجید تلاوت کران محمد رسول اللہ صلی اللہ علیہ وسلم، ولا قام ليلة حتى صباحا۔ نہ چھُ مےٚ زانٛہہ وُچھمُت پوٗرٕ راتس بیدار روزان محمد، سوائے ٲخری دۄہ دۄہ۔ نتہٕ نہٕ زانٛہہ قرآن مجید أکسٕے راتس اندر پرُن، مگر یِمن 10 دۄہن اندر چھُ مےٚ وُچھمُت۔ مےٚ چھُنہٕ وُچھمُت زانٛہہ بیدار صُبحن تانۍ کالہٕ پٮ۪ٹھ روزان محمد، مگر یِمن 10 دۄہن اندر اوس صُبحن تانۍ بیدار روزان محمد رسول اللہ۔ ولا صام شهرا كاملا قط غير رمضان۔ رمضان ورٲے چھُنہٕ مےٚ زانٛہہ تہِ کانٛہہ رٮ۪تھ پوٗرٕ وُچھمُت دَران محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھِ ٲخری 10 دۄہن اہمیت۔ یِمن 10 دۄہن اندر بیدار اوس روزان محمد، ہوٚل اوس گنڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن 10 دۄہن اندر یُس بہتریٖن عمل، تِمو عملو اندر چھِ اکھ عمل اعتکاف۔ تِمو 10 دۄہو اندر یُس بہتریٖن عمل، سۄ چھِ اعتکاف۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری کے حوالہ، راوی حدیث عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یہِ کرن بیان، دپان، كان رسول الله صلى الله عليه وسلم يعتكف العشر الأواخر من رمضان۔ کائناتُک امام اوس ہر وِزِ روزان پٔتمٮ۪ن 10 دۄہن اندر اعتکافس۔ محمد عربی صلی اللہ علیہ وسلم ٲسۍ پرٛٮ۪تھ ؤری کیٛاہ روزان؟ اعتکافس۔ بلکہ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، اکھ ؤری گُزریو، اکہِ ؤری آو نہٕ موقعہٕ اعتکافس اژنس۔ پتہٕ کیٛاہ کوٚرُکھ؟ صحیح بخاری کہِ حوالہٕ، فلم یعتکف فی رمضان، مگر حتی اعتکف فی آخر العشر من شوال۔ پتہٕ ییٚلہِ شوال آو، شوال کٮ۪ن ٲخری 10 دۄہن روٗد امیُک قضا کران محمد عربی صلی اللہ علیہ۔ شوال کٮ۪ن ٲخری 10 دۄہن روٗد اعتکافس محمد عربی صلی اللہ علیہ وسلم۔ کیازِ؟ ماہ رمضانس اندر اوس نہٕ آمُت اعتکاف کرنہٕ۔ یعنی ییٖژ چھِ فضیلت، ییٖژ چھِ عظمت، یوٗتاہ چھُ اتھ معاملس اندر اعتکافس اجر تہٕ ثواب کوٚرمُت بیان محمد عربی صلی اللہ علیہ وسلم۔ اعتکاف چھُ مسجد اندر، سُہ مرد ٲسۍتن یا مستورات، کیازِ اتھ چھُ قرآن، نصِ قرآن گواہ، وانتم عاکفون فی المساجد، حالانکہ تُہۍ ٲسِو کتھ اندر اعتکافس؟ مسجدن اندر۔ امہِ خٲطرٕ گٔژھ مسجد آسٕنۍ، مسجد نٮ۪بر ہیٚکہِ نہٕ اعتکاف گٔژھِتھ۔ اعتکاف چھُ مسجد اندر کوٚرمُت قرآنِ مجیدن تہِ بیان، محمد عربی صلی اللہ علیہ وسلم۔ یُتھُے یہِ شام نماز پرِ، عصر پتن تہِ چھِ اژان، البتہ شام نماز پتہٕ ٲسۍ محمد عربی صلی اللہ علیہ وسلم مسجد منٛز دٲخل گژھان۔ معتکفس اندر ٲسۍ فجر پتہٕ دٲخل گژھان۔ اتھ راتس روزِ بیدار مسجد اندر، پننِس اتھ اعتکاف خانس اندر نہٕ، مسجد اندر بیدار۔ فجر ییٚمہِ ساتہٕ مۄکلایہِ پٔرِتھ، پنٕنۍ معتکف گنڈِ، اتھ منٛز اژِ اعتکافس، اتھ منٛز بیٚہہِ، بلا ضرورت نہٕ امہِ منٛز نٮ۪بر نیرُن کینٛہہ۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، کان رسول اللہ صلی اللہ علیہ وسلم اذا اراد ان یعتکف صلی فجر ثم دخل المعتکف۔ ییٚلہِ اعتکافُک ارادٕ ٲسۍ کران، فجر نماز ٲسۍ پران، اتے ٲسۍ پننِس معتکفس اندر دٲخل گژھان محمد عربی۔ کالے چھُنہٕ تتھ منٛز دٲخل گژھُن، کالے چھُنہٕ سُہ گنڈُن، بلکہِ چھُ فجرس تتھ منٛز دٲخل گژھُن۔ راتس چھُ مسجد اندرٕے بیدار۔ یی ہیٚچھنٲے محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ یہِ ہیٚکیٛاہ گرٕ گٔژھِتھ، یہِ اعتکاف وول؟ یہِ ہیٚکیٛاہ پنُن گرٕ نظر دِتھ؟ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، وکان لا يدخل البيت الا لحاجة اذا كان معتكفا۔ ییٚلہِ کانٛہہ ضروٗری کٲم پیٚیہِ، نتہٕ ہیٚکہِ نہٕ یہِ گرٕ گٔژھِتھ۔ اگر کانٛہہ ضروٗری کٲم پیٚیہِ، اگر کانٛہہ زبردست کٲم پیٚیہِ، یتھ مجبوٗری آسہِ زبردست، تیٚلہِ ہیٚکہِ یہِ گرٕ گٔژھِتھ، نتہٕ چھُنہٕ أمِس گرٕ گژھنس اجازت۔ یہِ بیٚہہِ اعتکافس، معتکفس اندرٕے۔ یہِ روزِ زیادٕ پننِس أتھۍ، یُس أمۍ معتکف گوٚنڈمُت آسہِ، أتھۍ اندر گُزارِ زیادٕ ٹایم۔ یی کوٚر بیان محمد عربی صلی اللہ علیہ۔ اما أمِس ہیٚکیٛاہ پنٕنۍ گرٕ واجِنۍ اوٚتن یِتھ؟ یہِ ہیٚکہِ أمِس بتہٕ أنِتھ؟ أمِس چھُنہٕ گرِ کٕہٕنۍ۔ وۄنۍ کُس انٮ۪س بتہٕ، وۄنۍ کُس انٮ۪س چاے؟ أمِس ہیٚکیٛاہ گرٕ واجٮ۪ن یِتھ؟ آ، گرٕ واجٮ۪ن ہیٚکہِ۔ صفیہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، جاءت الی رسول اللہ صلی اللہ علیہ وسلم تزوره فی الاعتکاف فی المسجد فی العشر الاواخر من رمضان۔ بہٕ ہسا گٔیَس مِلنہِ محمد عربی صلی اللہ علیہ وسلمس۔ مسجد اندر ٲسۍ اعتکافس، بہٕ گٔیَس پتہٕ، فتحدثت عنده ساعة، بہٕ بیٖٹھٕس کینٛژس ٹایمس، کلام کوٚرُم با محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ بیٖٹھٕس کینٛژس ٹایمس، مےٚ کوٚر کلام تہِ نبی کائنات صلی اللہ علیہ وسلم۔ ثم قامت تنقلب فقام النبی صلی اللہ علیہ وسلم معها ينقلبها۔ امہِ پتہٕ گٔیَس بہٕ کھڑا، بہٕ ہیٚژنَس نیرٕنۍ، مےٚ آو سۭتۍ محمد رسول اللہ صلی اللہ علیہ، یعنی مےٚ آو پننِس حجرِ مبارکس تام سۭتۍ کائناتُک امام صلی اللہ علیہ وسلم۔ صحیح بخاری، 2035 حدیث مبارک۔ أتھۍ منٛز چھُ سۄ روایت تہِ، اَتہِ ٲسۍ اَمہِ ساتہٕ صحابی زٕ گُزران، ییٚمہِ ساتہٕ نہ سۭتۍ درٛایَس۔ یِمن کوٚر آلو نبی رحمت صٲبن، دوٚپُن، "ؤلِو سا یوٗرۍ۔" یہِ ہسا چھُ صفیہ رضی اللہ تعالیٰ۔ دوٚپُکھ، "نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، اَسہِ کیٛاہ اوس ضروٗرت؟ اَسہِ ٲس پتہ، اَسہِ کَتہِ گژھِ ہا خدشہٕ؟ یہِ چھُ بدل کَتھ۔" دوٚپنکھ، "شیطان چھُ تِتھٕے پٲٹھۍ رگن منٛز دورٕ کران، یِتھ پٲٹھۍ خوٗن چھُ دورٕ۔ تُہۍ درٛایِو برونٛٹھ برونٛٹھ، شیطانن ترٛایو، اما یہِ کۄس ٲس؟ اعتکافسٕے اوس محمد عربی صلی اللہ علیہ وسلم، اما یہِ کۄس خاتوٗن ٲس یِمن سۭتۍ؟ شیطان ہیٚکیٛاہ تۄہہِ ذہنس اندر غلط خیال ترٲوِتھ؟ اوے کوٚرمو آلو، دوٚپمو، یہِ چھُ صفیہ مےٚ گرٕ واجٮ۪ن، میانیو یارو۔ خوٗن چھُ تِتھُے، شیطان چھُ تِتھُے پٲٹھۍ خوٗنس منٛز دورٕ کران، یِتھ پٲٹھۍ خوٗن چھُ دورٕ، تِتھُے پٲٹھۍ چھُ شیطان رگن منٛز نژان۔ اوے گژھِ یِمن چیٖزن وضاحت۔ بہرحال، گرٕ واجٮ۪نۍ آیہِ پانے ملاقاتس محمد عربی صلی اللہ علیہ وسلم۔ خواتین ہٮ۪کہٕ نا مسجد منٛز اعتکاف کٔرِتھ؟ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، ان النبی صلی اللہ علیہ وسلم کان یعتکف العشر الاواخر من رمضان حتی توفاه۔ یوٚتس تام نبی رحمت ییٚمہِ دُنیا درٛاے، توٚتس تام ٲسۍ تِم مسجد منٛز اعتکاف۔ پتہٕ ییٚلہِ یِم ییٚمہِ دُنیا درٛاے، ثم اعتکف ازواجہ من بعدہ، امہِ پتہٕ گٔے اتھ منٛز اعتکاف کرن کم؟ گرٕ واجنہِ محمد عربی صلی اللہ علیہ۔ اگر آسہِ تیُتھ انتظام، تیٚلہِ ہٮ۪کن تِم تہِ اعتکاف۔ البتہ آز چھِنہٕ تمہِ انداز مسجدن اندر تِم چیٖز ایویلیبلٹی۔ تمہِ ساتہٕ ٲسۍ تِم چیٖز، تِمن ٲسۍ تِم حُجرٕ تہِ مسجد سۭتۍ، اور تِم ہیٚکہِ اعتکافس أژِتھ۔ بہرحال، خواتین اگر اژِ، سۄ تہِ گژھِ مسجد اندرٕے اژُن، گرِ ہیٚکہِ نہٕ اعتکاف کٔرِتھ۔ یہِ کوٚر بیان قرآن مجیدن تہِ تہٕ نبی رحمتن صلی اللہ علیہ وسلمن۔ اور حالت اعتکافس اندر چھُنہٕ راتس تہِ گرٕ واجہِ نزدیٖک گژھنس اجازت۔ قرآن مجیدن کوٚر بیان، ولا تباشروهن وانتم عاکفون فی المساجد۔ ییٚلہِ تُہۍ مسجدن اندر اعتکافس اندر ٲسِو، تُہۍ ہیٚکِو نہٕ پننٮ۪ن گرٕ واجنٮ۪ن گٔژھِتھ قریب۔ یعنی أہنٛدِ خٲطرٕ چھِ راتس تہِ حرام تہٕ دۄہلہِ تہِ حرام، یُس اعتکافس اژن وول بنیو۔ سرٛان ہٮ۪کہٕ بہٕ کٔرِتھ؟ آ، بلا ضروٗرت ہٮ۪کو سرٛان۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپان، حجرِ مبارک منٛز ٲسۍ پنُن سرِ مبارک تراوان مےٚ کُن، بہٕ ٲسٕس سرِ مبارک چھلان محمد عربی صلی اللہ علیہ، حالانکہ اعتکافس اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما فٲیدٕ کیٛاہ اعتکافس؟ اعتکافس کیٛاہ فٲیدٕ؟ امہِ سۭتۍ چھُ دُنیہٕچ بے رغبتی گژھان۔ ییٚلہِ 10 دۄہن مسجد اندر بیوٗٹھ، سورُے ٹچ ژھیوٚن، موبایل کم کرُن استعمال، سوشل میڈیا کم کرُن استعمال، زیادٕ زیادٕ قرآن مجید پرُن، زیادٕ زیادٕ ذکر و اذکار کرُن، زیادٕ زیادٕ درود پرُن، زیادٕ زیادٕ تلاوت کلام اللہ کرُن۔ امہِ سۭتۍ چھُ دُنیا نِش بے رغبتی ہنا، دُنیا نِش دوٗرِ روزان۔ انسانس چھُ فکرِ تران، یُتھُے کمرٕ آسہِ پگاہ مےٚ قبر تہِ، پگاہ آسہٕ بہٕ قبرِ اندر، تمہِ ساتہٕ تہِ آسہِ یُتھُے کمرٕ۔ أمِس پیٚیہِ قبر امہِ سۭتۍ یاد، قبرِ ہُنٛد روزٮ۪س اتھ معاملس اندر، ذہنس اندر، مےٚ ہسا چھُ ٲخٕر کار تنہِ تنہا یِتھٕے پٲٹھۍ قبرِ اندر زندگی گُزارٕنۍ۔ امہِ سۭتۍ چھُ انسانس سنتن ہُنٛد محبت گژھان۔ سنت مبارک زٲنِتھ اعتکافس اژُن، سنتن ہُنٛد محبت گژھان۔ امہِ سۭتۍ چھُ انسانس زندگی بدلاونُک موقعہٕ یِوان۔ زیادٕ زیادٕ قرآن مجید تلاوت کرنُک موقعہٕ، زیادٕ زیادٕ یِوان موقعہٕ سجدٕ تراونُک۔ یِتھے خیال اعتکاف وول ییٚتہِ یہِ پانٛژھ نماز پرِ، تتہِ آسہِ اشراق تہِ پرن وول بنان، تیٚلے چھُنہ اعتکافس۔ یا آسہِ نہٕ صبحٲے نندرا تراوان زیٖٹھ، یا آسہِ آفتاب کھسُن تام بیدار روزان، امہِ پتہٕ آسہِ اشراقٕچ نماز تہِ، امہِ پتہٕ آسہِ اشراقٕچ نماز تہِ پران، یا آسہِ سنت غیر موکدہ تہِ پران، عصر برونٛٹھ ژور رکٲژ سنت غیر موکدہ تِم تہِ آسہِ پران، یا آسہِ صلوۃ تسبیح پران۔ یِم ہیٚچھنٲوۍ اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ۔ صلوۃ توبہ پران، توبہٕ کرنٕچ رکعت جوڑا، کوٚر اللہ تعالیٰ زارٕ پار، پروردگار میانٮ۪ن گۄناہن کر مغفرت۔ یہِ ٹائم نہٕ برباد کرُن، یہِ ٹائم نہٕ ضایع کرُن، اور یِمن حالاتن اندر پنُن پان زیادٕ تھاوُن اتھ معاملس اندر اللہ تعالیٰ سُنٛد قرب حٲصِل کرنہٕ خٲطرٕ۔ بیٚیہِ کیٛاہ چھُ بہتریٖن عمل یِمن 10 دۄہن؟ سۄ گٔے لیلۃ القدر ہُنٛد تلاش۔ اکھ گٔے اعتکاف، دوٚیِم عمل یِمن 10 دۄہن اندر، سُہ گوٚو لیلۃ القدرُک تلاش۔ یِمن 10 دۄہن اندر ژھٲنٛڈزیو کیٛاہ؟ لیلۃ القدر۔ کیازِ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، تحروا لیلۃ القدر فی الوتر من العشر الاواخر من رمضان۔ ٲخری طاق راتن اندر بنزیو، ٲخری طاق راتن اندر بنزیو ژھانڈن وٲلۍ لیلۃ القدر۔ کیازِ یہِ چھُ خیر من الف شہر، یہِ چھُ 84 ؤرین برابر یہِ راتھ۔ یعنی یُس اتھ رٲژ اندر بنیو قیام کرن وول، زن کوٚرُن 84 ؤرین قیام۔ یُس اتھ رٲژ بنیو درود پرن وول، یُس اتھ رٲژ بنیو قرآن پرن وول، زن کوٚرُن 84 ؤرین بنیو قرآن پرن وول۔ یُس اتھ رٲژ بنیو خرچاون وول، زن گوٚو 84 ؤرین خرچاون وول۔ یہِ راتھ چھنہ 84 ؤرین برابر۔ یُس وۄنۍ اتھ منٛز عمل کرِ، اتھ کیٛاہ چھُ یوٗت مقام تہٕ مرتبہٕ؟ یعنی یُس تہِ عمل چھُ اتھ منٛز کران، زن چھُ 84 ؤرین کران۔ یُس تہِ عمل کرِ، زارٕ پار رۄبس، توبہٕ رۄب سٕنٛدِ دربار، زن چھُ 84 ؤرین رۄب سٕنٛدِ دربار توبہٕ کران۔ اتھ راتس، یِمن پانٛژن راتن روزو بیدار، یِمن راتن روزو زارٕ پار کرن وٲلۍ۔ أزکہِ پٮ۪ٹھے بناوو ارادٕ۔ وٕچھ سا، اَسہِ کوٚرُکھ بیان، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ۔ اللہ کٔرِن سارنٕے پنٕنۍ حفاظت تہٕ رٲچھ۔ ییٚمِس دُنیا اندر آسہِ نیرُن، تٔمِس تہِ نِیِن خٲرس پٮ۪ٹھٕے پروردگار، اسلامس پٮ۪ٹھ پروردگار۔ اَسہِ ما چھُ معلوٗم، یِمن 10 دۄہن اندر تہِ کۭتیاہ نیرن ییٚمہِ دُنیا؟ نیرن نہ؟ اگر ازٕے تھاوو نیت درست کٔرِتھ، ازٕے چھِ نیت بناوٕنۍ، بہٕ ہسا روزٕ پانٛژن شبن بیدار انشاءاللہ، بہٕ ہسا روزٕ پانٛژن شبن شبِ بیدٲری کرن وول، بہٕ ہسا روزٕ قیام کرن وول، مےٚ ہسا چھِ پانٛژھ شب کرٕنۍ۔ اگر یہِ ییٚمہِ دُنیا نیرِ تہِ، پانٛژن شبن ہُنٛد ثواب لیکھٮ۪س نامہ اعمالس پروردگار انشاءاللہ۔ لیکھنہٕ یِیَس، کیازِ؟ نیتس پٮ۪ٹھٕے چھُ لیکھنہٕ۔ اگر نیک عملہِ ہُنٛد نیت کرِ، تیٚلہِ چھُ لیکھان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، من قام لیلۃ القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ یُس اتھ رٲژ اندر بنیو بیدار روزن وول، یُس اتھ رٲژ اندر بنیو قیام کرن وول، یُس اتھ رٲژ بنیو زارٕ پار کرن وول، پٔتمٮ۪ن صغیرہ گۄناہن چھُس معاف کران پروردگار۔ بفرمودے محمد رسول اللہ صلی اللہ علیہ۔ کُس یژھان میانٮ۪ن گۄناہن گوٚژھ مغفرت کرُن پروردگار؟ کُس یژھان میٲنۍ خطا گوٚژھ معاف کرُن پروردگار؟ أسۍ چھِ سٲری یژھان، أسۍ چھِ سٲری دپان، میانٮ۪ن گۄناہن گوٚژھ مغفرت کرُن پروردگار، چھِنہ یژھان؟ أسۍ چھِ سٲری دپان، میانٮ۪ن خطاہن گوٚژھ معاف کرُن پروردگار۔ تیٚلہِ چھُ ماہِ رمضانس اندر یِمن رٲژن بنُن بیدار روزن وول۔ وعدٕ چھُے کران محمد عربی صلی اللہ علیہ وسلم، ژےٚ کری معاف پروردگار۔ مگر تیٚلہِ ییٚلہِ ژٕ راتس روزکھ بیدار، ییٚلہِ ژٕ راتس روزکھ بیدار روزن وول، زارٕ پار کرن وول، در دربارِ حضرت اللہ۔ دوٚپُن، گدا آسَے صدا بوزُم کریما۔ گدا آسَے صدا بوزُم کریما، مُدا سوزُم خداوندِ کریما، مُدا سوزُم خداوندِ کریما۔ کیازِ؟ اسہِ چھِ اکھ پژھ تہٕ وۄمید، اسہِ چھِ اکھ پژھ تہٕ وۄمید۔ کیٛاہ چھِ؟ مےٚ چٲنی برٛانٛژ سٲیِل چھُس برس تل۔ اصل چھُ رحمتِ خدا بہانہٕ جویم۔ اللہ تعالیٰ سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ گژھِ نا شبِ قدرِ اندر بیدار روزن وول، بنہِ نا زارٕ پار کرن وول، بہٕ ژھٕنہس پٔتمٮ۪ن گۄناہن مغفرت؟ گژھِ نا جمعہ دۄہ زارٕ پار کرن وول؟ گژھِ نا یِمن موقعن پٮ۪ٹھ بیدار روزن وول، بہٕ کرہس؟ اللہ تعالیٰ سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ اسہِ پزِ یِمن موقعن فٲیدٕ تُلُن۔ مےٚ چٲنی برٛانٛژ سٲیِل چھُس برس تل، دِتم دادٮ۪ن دوا مُشکِل کرُم حل۔ أسۍ چھِ سٲری دادیو ژٔٹمٕتۍ۔ چھَنہ سُہ کُس نہٕ ییٚمِس نہٕ بٮ۪مٲرۍ، ییٚمِس نہٕ دود۔ دود گوٚو نہٕ اَکُے چیٖز کینٛہہ، دٲدۍ گٔے واریاہ قٕسمہٕ۔ کٲنٛسہِ چھِ کوٗر وٲژمٕژ، ہاں؟ کٲنٛسہِ چھُ نیٚچوٗ ڈرٛگس اندر مُبتلا، کٲنٛسہِ چھِ بدل کانٛہہ پریشٲنی۔ سٲری ییٚلہِ پریشٲنی انن پنٕنۍ رۄب سٕنٛدِ دربار، رۄب چھُس دپان، بہٕ ہسا کرے چانٮ۪ن یِمن سارنٕے حاجاتن حاجات روٲیی، بہٕ کرے سارنٕے مشکلاتن اندٕ بوٚر انشاءاللہ، بہٕ بنے سارنٕے گۄناہن مغفرت کرن وول انشاءاللہ۔ دِتم دادٮ۪ن دوا، مشکل کرُم حل۔ کیازِ چھُ مالا مال دریائے رحمتُک پوٗر۔ ژٕ کٔرزٮ۪م از کرم مغفور مرحوم۔ لیلۃ القدر خیر من الف شہر۔ یہِ ہسا چھِ ساسن رٮ۪تن برابر۔ اگر اتھ رٲژ اندر عبادت کرکھ، زن کرکھ ساسہٕ وادن رٮ۪تن عبادت۔ پنُن پان أزکہِ پٮ۪ٹھے تیار کرن وول۔ تنزل الملائکۃ والروح۔ اتھ رٲژ اندر چھِ ملائکۃ المقربین مع جبرائیل، روح الامین ہٮ۪تھ زمینس وسان، زمینس پٮ۪ٹھ۔ امہِ پتن سلامتی ہُنٛد پیغام دِوان تِمن سارنٕے، یِم اتھ رٲژ اندر آسن بیدار، یِم اتھ رٲژ اندر آسن زارٕ پار کرن وٲلۍ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، دپن مےٚ پرُژھ کائنات کِس امام صلی اللہ علیہ وسلمس، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اگر مےٚ یہِ راتھ لوٚب، اگر بہٕ یہِ راتھ بنییس لبن وٲلۍ، بہٕ کیٛاہ اعمال کرٕ، بہٕ کیٛاہ بنہٕ منگن واجٮ۪نۍ، بہٕ کیٛاہ پرن واجٮ۪نۍ؟ مےٚ کوٚرُکھ بیان، اے عائشہ رضی اللہ تعالیٰ عنہا، بار بار ٲسۍ زِ اتھ رٲژ اندر کران زارٕ پار، اللہم انک عفو تحب العفو فاعف عنا۔ اتھ رٲژ اندر ٲسۍ زِ زیادٕ پران کیٛاہ؟ اللہم انک عفو تحب العفو فاعف عنا۔ لیلۃ القدر کرکھ کینٛہہ علامت تہِ بیان۔ علامت کیٛاہ کرِ بیان؟ نبی رحمتن صلی اللہ علیہ وسلم، یہِ ہسا آسہِ نرم تہٕ معتدل راتھ، نرم تہٕ معتدل راتھ۔ بیٚیہِ کیٛاہ آسہِ؟ لا حارۃ ولا بارد، نہ آسہِ زیادٕ ٹھنڈ تہٕ نہ آسہِ زیادٕ گرم۔ اتھ رٲژ اندر نہ آسہِ زیادٕ سردی، نہ آسہِ زیادٕ گرمی، یہِ آسہِ معتدل راتھ۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ ییٚلہِ امہِ دۄہ صُبحن آفتاب کھسہِ، امہِ دۄہ کھسہِ آفتاب، یہِ آسہِ سفید، سفید ژوٚٹ ہیوٗ آفتاب کھسہِ۔ اتھ آسہِ نہٕ سُلے، ییٖتِس کالس نہٕ ہیوٚر کھسہِ، تیٖتِس کالس آسن نہٕ تِم کِرنہٕ سۭتۍ، کِرنہٕ آسن نہٕ سۭتۍ کینٛہہ، شایہِ آسن نہٕ سۭتۍ۔ امہِ دۄہ صُبحٲے یُس آفتاب کھسہِ، یہِ کھسہِ سیوٚدُے یِہوٚے ژوٚٹ آیہِ سفید، اور اتھ آسن نہٕ کِرنہٕ سۭتۍ، ییٖتِس کالس نہٕ ہیوٚر کھسہِ۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ امہِ رٲژ ہٕنٛز یۄس زوٗن آسہِ، یہِ آسہِ تھالبانُک سُہ کِنار، یُس تھالبان چھُنہ، تھالبان آسہِ، تھالبانُک کِنارٕکۍ ہیوٗ آسہِ امہِ دۄہ زوٗن اتھ رٲژ۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ ادٕ أسۍ کتہِ چھِ یِمن چیٖزن سنان؟ أسۍ چھِ آسان صُبحٲے فجر پوٚر تہٕ لگٲو نیٚنٛدٕر، سُہ کٔمۍ وٕچھ آفتاب؟ کالہٕ کُس وٕچھ زوٗنہِ کُن؟ أسۍ چھِ آسان چایَن سٔنِتھ، أسۍ چھِ آسان حلوس تہٕ پھیٖرنِس سٔنِتھ۔ اَسہِ چھِ شبِ قدر باسیمٕژ حلوٕ تہٕ پھیٖرِنۍ۔ اَسہِ باسے شبِ قدر حلوٕ، پھیٖرِنۍ، ناٹہٕ۔ ہاں، اَسہِ چھُ یی باسان شبِ قدر۔ اَسہِ چھُنہٕ یہِ شبِ قدر باسان زارٕ پار تہٕ قیام۔ سُہ کُس کرِ قیام؟ اگر کٲنٛسہِ دَپو 2 بجن تام رٲژ ہسا پرو نٮ۪ماز، دَپان نہ حظ، تیٖژ کٔمِس چھِ ہٮ۪کتھ؟ ہے، 2 بجن تام رٲژ روزو قیام کران، دپان نہ سُہ کُس؟ یہِ چھِ اکھ رات آسان، یہِ چھِ اکھ رات آسان۔ کوٚر زن اتھ راتس قیام، أسۍ کیٛاہ مروا؟ اللہ تعالیٰ سٕنٛدِ دربار گژھو کامیاب، رستگار۔ جبریل علیہ الصلوۃ والسلام یی سلامتی ہٮ۪تھ، زن گوٚوُکھ تُہۍ 80 ؤرین عبادت کرن وول بنان۔ کتہِ چھُ اسہِ؟ کتہِ چھُ اسہِ سُہ توفیق؟ أسۍ چھِ یہِ راتھ تہِ نِوان کتھ منٛز؟ اَستَس نہٕ گِنٛدنَس منٛز کٔرِتھ۔ أسۍ چھِ یہِ راتھ نہٕ نِوان گپ شپن منٛز تہٕ تماکٮ۪ن منٛز کٔرِتھ۔ اَتھ رٲژ ٲسۍ تو یِمن پانٛژن رٲژن تمٲکۍ کران بنٛد، یِمن رٲژن ٲسۍزیو گپ شپ کران بنٛد، یِمن رٲژن ٲسۍزیو کیٛاہ کران؟ صرف اللہ تعالیٰ زارٕ پار۔ کالہٕ پٮ۪ٹھَے اللہ تعالیٰ نٲدِم روزِتھ، نٲدِم گٔژھِتھ، یہِ چھُ موقع یِوان۔ وۄنۍ ژےٚ یی موقعہٕ کُنہِ ساتہٕ، وَلہٕ سا ہے، کانٛہہ افسر ژھانٛڈی، وَلہٕ سا بہٕ کَرَے پٔتمہِ سٲرسٕے معاف، وَلہٕ یہِ اَکہِ دۄہ مےٚ نِش، ژٕ کِتھ پٲٹھۍ گژھکھ؟ ہے، ژٕ روزکھ نا مٲیِل بہ کرم، مےٚ گوٚژھ وۄنۍ اورٕ یورٕ گوٚژھُم نہٕ کانٛہہ خطا۔ وۄنۍ ییٚلہِ کایناتُک رۄب آسہِ اورَے ژھانٛڈان، پتہٕ دَپی، وَلہٕ یہِ میانہِ دربار، بہٕ کَرَے مغفرت سارنٕے گۄنہَن، بیٚیہِ دِمَے 84 ؤرِیَن ہُنٛد اَتھ اجر، ژٕ کَمہِ انداز گژھکھ؟ کالر کھڑا کٔرِتھ، ہاں؟ کالر تھٲیزِ کھڑا۔ بیٚیہِ گٔژھۍ زِ اَتھ معاملَس اندر زَن گژھٮ۪کھ لڑٲے ژوٚلنہِ، چھِنہ گژھان تَمہِ آیہِ؟ مولوی صٲبَس تہِ کھرٛٮ۪کھ، ہُمِس تہِ کھرٛٮ۪کھ، زَن چھِ آسان لڑٲے کرنہِ آمٕتۍ۔ نرمی سان، نرمی سان، اعتدال سان، ندامتہٕ سان رۄب سٕنٛدِ دربار، پروردگارا، وۄنۍ گٔژھٕم یہِ راتھ حٲصِل گژھٕنۍ۔ وۄنۍ گوٚژھ مےٚ 84 ؤرِین ہُنٛد ثواب میلُن۔ بیٚیہِ یہِ اوس تھوڑا ہناے، نتہٕ گژھِ زیوٗٹھ ٹاپک۔ بہرحال، بیٚیہِ کوٚر اکھ بیان، اکھ علامت۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، "وإني رأيت كأني أسجد في طين وماء۔" مےٚ ہسا وُچھ خوابس اندر یہِ شبِ قدر، زن تہِ اوسُس بہٕ سجدٕ تراوان ربہِ منٛز۔ یعنی امہِ دۄہ ہیٚکہِ روٗدُک تہِ اندیش ٲسِتھ، روٗدُک تہِ ہیٚکہِ اندیش ٲسِتھ۔ مےٚ ہسا وُچھ خوابس اندر شبِ قدر، مےٚ تروو سجدٕ ربہِ منٛز۔ سرِ مبارک ترووُم، یعنی روٗدُک تہِ ہیٚکہِ علامت امہِ دۄہ۔ یہِ فرمو نبی رحمتن صلی اللہ علیہ وسلم۔ بہرحال، بیٛاکھ یۄس اتھ اندر کرنٕچ عمل یِمن 10 دۄہن اندر، سۄ گٔے صدقے فطر۔ صدقے فطر چھُ نبی رحمتن کوٚر بیان صلی اللہ علیہ، روایت یُس عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ دپان، فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر صاعا من التمر۔ کھٔزرو اندر اکھ صاع۔ اکھ صاع چھُ آسان، عربس اندر چھُ یِتھ پٲٹھۍ ییٚتہِ کِلوٗ چھُ، بانہٕ اکھ چھُ، تِتھٕے پٲٹھۍ چھُ صاع اکھ۔ یہِ چھُ تقریباً 2.5 کِلوٗ گژھان قریب قریب، 2.75 کِلوٗ قریب قریب۔ اڑٮ۪ن جایَن چھُ، اتھ چھُ ڈِفرنٹ، اتھ معاملس اندر الگ الگ پنٕنۍ تشریح۔ کھٔزرُک چھُ الگ گژھان صاع، تہٕ کشمِشُک چھُ الگ گژھان صاع، ہُمیُک چھُ الگ صاع، جوُک چھُ الگ صاع گژھان۔ مگر یہِ ہسا کوٚر فرض یہِ فطران، کیازِ؟ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، یہِ ہسا چھُ پرٛٮ۪تھ آزاد ٲسۍتن یا غلام ٲسۍتن۔ اتھ چھُ نصاب ضروٗری، یہِ چھا صاحبِ نصاب کِنہٕ نہ، یہِ چھا بوٚڑ مۄہنیوٗ چھا؟ نہ، یہِ چھُنہٕ۔ یہِ چھُ سارنٕے، یُس امہِ دۄہ بچہِ زیٚیہِ عیٖذ دۄہ صُبحن تام تہِ، تٔمِس تہِ چھُ صدقے فطر ادا۔ اکھ چھُ امہِ منٛز حکمت، امہِ سۭتۍ گژھِ چٲنۍ یہِ ژےٚ روزن اندر کمزوری آسی آمٕژ، چھَنہ؟ أسۍ چھِ کمزورٕے یوت، سانٮ۪ن روزن چھِ کمزوری یوت، چھَنہ؟ أسۍ چھِ کمزورٕے یوت، أسۍ چھِ لیٚکھ تہِ پران، تیزر تہِ کران، چھَنہ کران؟ أسۍ چھِ سٲری چیٖز گژھان روزن اندر۔ تِم کرِ معاف ذاتِ ذوالجلال حضرت اللہ۔ تِم کمزوری کرِ معاف پروردگار، یِم ژےٚ بحالت روزٕ آسنَے کمزوری گٔمژٕ۔ بیٚیہِ چھُ اتھ اندر یُس یِم عیٖد واتن واجٮ۪ن چھِ، اتھ منٛز چھِ واریاہ آسان تِم، یِمن نہٕ طاقت چھُ آسان، یِمن نہٕ طاقت چھُ آسان، تِمن تانۍ واتہِ، تِم تہِ کرن عیٖد سیوٚد پٲٹھۍ پننٮ۪ن گرن اندر۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر طہرة للصائم من اللغو والرفث۔ یہِ کوٚرُکھ امہِ موٗجوٗب فرض تاکہِ أمۍ سٕنٛدٮ۪ن یِمن لغویاتن تہٕ أمۍ سٕنٛدٮ۪ن یِمن خطاہن کرِ معاف ذاتِ ذوالجلال حضرت اللہ۔ بیٚیہِ چھُ یہِ اطعام مسکین، بیٚیہِ بنہِ مسکین تہِ تۄہہِ سۭتۍ سیوٚد پٲٹھۍ عیٖد ادا۔ کوٚتس تام کرو؟ نبی رحمتن صلی اللہ علیہ وسلم امر بها ان تؤدى قبل خروج الناس الى الصلاة، یوٚتن تام عیٖد نماز نیرن خلق، توٚتن تام ہٮ۪کو ادا۔ یہِ چھُ اتھ انتہا، حد، یعنی اینڈُک پوینٹ کوٚتس تام چھُ۔ ہٮ۪کو یہِ زٕ دۄہ برونٛٹھٕے تہِ ادا۔ شبِ قدر پٮ۪ٹھٕے گوٚژھ کوٗشِش کرٕنۍ، یعنی یۄس 27ہِم شب چھُ یا 29ہِم شب، اتے پٮ۪ٹھ کٔر کوٗشِش یہِ دِنٕچ، واتناونٕچ۔ کمن تام؟ حقدارن تام، حقدارن تام۔ اگر چلہِ تہٕ نیوٗ تیٚلہِ سیوٚدُے جِنسٕے، جِنسٕے نیوٗ۔ تِلہٕ بوتلہ نِیَس، مثال، تِلہٕ بوتل نیوٗس، توٚملہٕ کِلوٗ نیوٗس، توٚملہٕ 2 کِلوٗ نی۔ اتھ معاملس اندر لیٚدٕر، نوٗن، مرژٕوانٛگُن، ییٚمہِ انداز بسکٹ کِلوٗ، ماز کِلوٗ نیوٗس، یا باقٕے یِم ژےٚ باسنَے خۄردنوشِکۍ، تِم ہٮ۪کو أمِس نِتھ۔ یا اگر چلہِ تہٕ تیٚلہِ گوٚو نقدٕے، تیٚلہِ گوٚو نقدٕے تہِ دیُن، اگر نہٕ یہِ گژھِ کُنہِ جایَن۔ تہٕ بہرحال، دۄنوَے صوٗرتہٕ چھِ علماء کرام نِش جٲیز، مگر بہتر چھُ بیان یِوان کرنہٕ، بہتر ٲسۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس زمانس اندر، ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس زمانس اندر، خلفائے راشدین زمانس اندر کتھ منٛز دِوان؟ اناجس اندرٕے، اناجس اندرٕے جنسے ٲسۍ دِوان نبی کائنات صلی اللہ علیہ وسلم۔ اور امیُک مقدار کوٚر مےٚ بیان، یہِ چھُ یِوان 2 سیر تہٕ 4 چھٹانگ، 2 سیر تہٕ 4 چھٹانگ کوٚر بیان علماء کرامو اکھ صاعُک مقدار۔ بہرحال، یہِ پزِ دیُن امہِ برونٛٹھٕے، عیٖذ برونٛٹھٕے اکھ زٕ دۄہ، تاکہِ تِم تہِ کرن اسہِ سۭتۍ۔ بیٛاکھ عمل یۄس اتھ رٮ۪تس اندر کرن واجٮ۪ن چھِ، سُہ گوٚو زیادٕ زیادٕ خرچاوُن اللہ تعالیٰ سٕنٛدِ دربار۔ زیادٕ زیادٕ اللہ تعالیٰ سٕنٛدِ دربار بنُن خرچاون وول، زیادٕ زیادٕ اللہ تعالیٰ سٕنٛدِ دربار بنُن دِنہٕ وول۔ کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، "الصدقة رد البلاء"، یُس یہِ صدقہٕ چھُے، یہِ چھُے بلاین تھوٚپ، یہِ چھُے بلاین، امہِ سۭتۍ بچایی ذاتِ ذوالجلال حضرت اللہ۔ ہیٚرِ چھُ کانٛہہ مُصیٖبت یِنہٕ وول، ژٕ گوٚوُکھ سیٚزرس اندر، گرِ چھُ سٲرسٕے سیٚزر، کانٛہہ پریشٲنی چھنہٕ، ژٕ گوٚوُکھ اللہ تعالیٰ سٕنٛدِ وتہِ اندر دِنہٕ وول بنان، ہیٚرِ چھُ کانٛہہ مُصیٖبت یِنہٕ وول، اتھ چھُ ٹالان پروردگار۔ کٔشیٖرِ ہٕنٛدِس چھُ عادت، یہِ چھُ یُتھُے ترٛٹھ چھِ وسان پتہٕ خرچاوان، ترٛٹھ وسنہٕ برونٛٹھ چھُنہٕ یہِ خرچاوان۔ پتہٕ کوٚر نبی رحمت صٲبن بیان، دوٚپُکھ، یُس یہِ نظر چھُ نا نظر، یہِ چھُ بس بخیلس مال کڑان، باقٕے چھُنہٕ یہِ کینٛہہ۔ نظر چھِ صرف بخیلس مال کڑنہٕ خٲطرٕ۔ اصل گوٚو سیٚزرس منٛزٕے اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاوُن، اللہ تعالیٰ سٕنٛدِ وتہِ اندر سیٚزرس اندر خرچاوُن۔ کیازِ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، "ما من يوم يصبح العباد فيه إلا وملكان ينزلان"۔ سُہ چھُنہٕ کانٛہہ صبح یتھ صبحس اندر نہٕ زٕ ملائک چھِ گژھان أمِس بندٕ سٕنٛدِ خٲطرٕ نٲزِل۔ زٕ ملک چھِ نٲزِل گژھان پرٛٮ۪تھ صبح، یتھ صبحس اندر اکھ بندٕ چھُ صبح کران۔ پتہٕ کیٛاہ چھُ کران بیان؟ يقول أحدهما، یِمو اندر چھُ اکھ کران بیان، اکھ فرشتہٕ، اکھ فرشتہٕ چھُ کران بیان، بیٛاکھ چھُ کران آمیٖن۔ یہِ کیٛاہ چھُ کران بیان؟ یہِ چھُ کران دعا رب سٕنٛدِ دربار، "اللهم أعط منفقا خلفا"۔ اے کائنات کہِ ربا، مال خرچاون وٲلۍ سٕنٛدِس مالس بن برکت کرن وول۔ دعا کُس کران؟ ملک۔ آمیٖن کُس کران؟ ملک۔ اکھ گوٚو مولوی صٲب کرِ دعا، مقتدی صٲب کرِ دعا، بیٛاکھ گوٚو ملک کرِ دعا تہٕ ملکٕے کرِ آمیٖن۔ اتھ کُس رُکایہِ؟ یہِ چھُ قبوٗل انشاءاللہ رب سٕنٛدِ دربار۔ مولوی صٲبنِس ہیٚکہِ پھیرٕ فرق ٲسِتھ، کیازِ أسۍ چھِ گۄناہ گارٕے، أسۍ چھِ اتھ معاملس اندر کمزورٕے، علمہِ کِنۍ تہِ تہٕ عملہِ کِنۍ تہِ۔ بیٛاکھ گوٚو ملکٕے کرِ دعا تہٕ ملکٕے کرِ آمیٖن۔ اتھ کُس رُکایہِ؟ یہِ چھُ دعا کران، پروردگارا، خرچاون وٲلۍ سٕنٛدِس مالس کر برکات۔ پتہٕ چھُ بیٛاکھ کران دعا تہٕ بیٛاکھ کران آمیٖن، "اللهم أعط ممسكا تلفا"۔ اے پروردگارا، اے عرش مجید کہِ آگہٕ، اتھٕ بند کرن وٲلِس، نہ خرچاون وٲلۍ سُنٛد مال کر تباہ تہٕ برباد۔ أمۍ سُنٛد مال کر تباہ تہٕ یہِ چھُ ملک کران دعا، ملکٕے کران آمیٖن۔ تُہۍ ؤنِو، اتھ کُس رُکایہِ؟ اوے چھِو تُہۍ وٕچھان واریاہ زینن وٲلۍ، اگر نہٕ یِتھ پٲٹھۍ گژھِ، تۄہہِ آسہِ بہتریٖن مُشاہدٕ۔ دپان، نہ حظ، پانہٕ حظ کرن محنت واریاہ، مگر نیٚچوٗ درٛاوُس تیُتھ ترٛڑ تہٕ تیُتھ ترٛٹھ، تٔمۍ حظ مۄکلٲو شرابس تہٕ چرسس اندر سٲرٕے پراپرٹی۔ تٔمۍ حظ کوٚر ختم مٲلۍ سُنٛد سورُے زیُن۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ آسان ملک کران دعا، ملکٕے کران آمیٖن۔ اوے بن زیادٕ زیادٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاون وول۔ اللہ تعالیٰ چھُ، نبی رحمتن کوٚر بیان، "ما نقصت صدقة من مال"، امہِ خرچاونہٕ سۭتۍ چھُنہٕ مالس کمی گژھان، بلکہِ چھُ مالس، یہِ چھُ ہٲبتھ ژےٚ بِہِتھ، یہِ چھُ ژےٚ شیطان دِوان دھوکہٕ، دپان چھِ 100 رۄپیہِ خرچاوکھ ساسس، اتہِ کیٛاہ روٗدی 900، اتہِ روٗدی، وۄنۍ کتہِ ہُریووُے؟ یہِ چھُ ژےٚ شیطان دھوکہٕ دِوان۔ اگر ژےٚ اصل معنین منٛز فکرِ تری، تیٚلہِ چھُے ژےٚ اتھ ہتس سوزان ساسہٕ بوٚد بیٚیہِ پروردگار۔ مگر ژےٚ چھُے نہٕ فکرِ تران، "ولكن لا يشعرون"، مگر اسہِ چھُنہٕ شعورا سمجھنُک، نتہٕ چھُ پروردگار باضٲبطہٕ طور یٲری کران أمِس بندس۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھُ خرچاون وول، أمِس چھُ نبی رحمت صٲبن کوٚرمُت بیان، دپان ربن کوٚرنم بیان، "قال الله عز وجل، يا ابن آدم، أنفق أنفق عليك"، اے آدم صٲبنہِ اولاد، رب کران بیان، ژٕ بن خرچاون وول، ژےٚ پٮ۪ٹھ خرچاے پروردگار۔ ییٚلہِ نہٕ ژٕ خرچاوکھٕے، ژےٚ پٮ۪ٹھ خرچاوِ نہٕ، دَپان، یہِ چھُنہٕ خرچاونٕے، أمِس پٮ۪ٹھ چھُنہٕ دیُن، أمِس پَزِ نہٕ دیُن کینٛہہ۔ یُس خرچاوِ، تٔمِس سۭتۍ چھُ خرچاوان، تٔمِس پٮ۪ٹھ چھُ خرچاوان کُس؟ تٔمِس چھُ زیادٕ زیادٕ عطا کران پروردگار۔ یُس خرچاوِ، یِم چھِ 10 دۄہ ٲخری۔ وۄنۍ چھُ ماہِ رمضان اَسہِ نِش الوداع گژھان، بیٛاکھ جمعہ اکھ یی تہٕ ماہِ رمضان آسہِ الوداع، آسہِ نا؟ یِم چھِ ٲخری لمحات، اوے کوٚرُکھ بیان، یِمن ٲخری لمحاتن گٔژھ زیادٕ محنت، زیادٕ زیادٕ محنت کرٕنۍ، زیادٕ زیادٕ اللہ تعالیٰ سٕنٛدۍ زارٕ پار کرُن، زیادٕ زیادٕ عبادت کرٕنۍ، کیازِ یہِ چھُ وۄنۍ اَسہِ نِش جُدا گژھن وول۔ ییٚلہِ کانٛہہ مہمان چھُنہ نیرن وول آسان، نیران نیران چھِ تٔمِس زیادَے پہم پتہٕ قدر، چھِنہ کران؟ نیران نیران چھِ پتہٕ زیادَے قدر کران، دپان، وۄنۍ دِمو سۭتۍ تہِ کینٛژھا، وۄنۍ دِموس سۭتۍ تہِ کینٛہہ، سُہ چھُ وۄنۍ نیرن وول، پتہٕ چھِ زیادَے قدر گژھان۔ یِمن 10 دۄہن بٔنِو زیادَے پہم قدر کرن وٲلۍ أمِس نیروٕنِس مہمانس۔ اللہ تعالیٰ کَرِوٕ پننہِ دربار رستگار، کامیاب، قدر کَرِوٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ واستبقوا الخیرات، یِم اتھ خٲرس اندر ٲسۍزیو کیٛاہ کران؟ سبقت نِوان اکھ أکِس۔ خٲرچن کامٮ۪ن اندر ٲسۍزیو سبقت نِوان اکھ أکِس۔ بہٕ گوٚژھُس ییٚمہِ سٕنٛدِ کھۄتہٕ برونٛٹھ گژھُن۔ اگر ییٚمۍ دِژ اکھ افطار پارٹی، بہٕ دِمہٕ ہا زٕ افطار پارٹی۔ افطار پارٹی گوٚو نہٕ عٲش تہٕ آرام کینٛہہ۔ افطار پارٹی مطلب گوٚو، بہٕ تہِ کرناوہا افطار واریاہ، بہٕ تہِ کرناوہا خٔزٕر سۭتۍ افطار۔ ییٚمِس یُتھ طاقت آسہِ، یِمن 10 دۄہن کٔرِو زیادٕ زیادٕ اللہ تعالیٰ سٕنٛدِ دربار خرٕچ۔ رۄب کَرِوٕ دیٖن دُنیا آباد۔ وآخر دعوانا أن الحمد لله رب العالمين.